یُس اَسہِ یہِ لیکھِ نا یِم ژور حالات، چوٗنٛکہِ یہِ مےٚ بورڈَس پٮ۪ٹھ لیوٗکھ، کِتابہِ منٛز چھُ تھوڑا اَپوزِٹ حظ۔ کیٛاہ چھُس؟ اَمہِ سۭتۍ گوٚو اَڑٮ۪ن لٔڑکَن کینٛہہ کَنفیوٗجن حظ۔ کَنفیوٗجن چھُ یہِ کہِ گۄڈٕنِچ حالت چھِ، گۄڈٕنیُک قٕسم چھُ الوارثون بالفرض فقط، کِتابہِ پٮ۪ٹھ۔ تُہۍ دَپان کِتابَس کیٛاہ؟ الوارثون بالفرض فقط۔ یِم چھِ تِم وارث یِمن صرف فرضن میلان چھُ۔ یِم چھِ ستھ۔ کٔژ چھِ؟ شوہر، بیوی، ماں، نانی، دادی، ماں شریک بھائی، ماں شریک بہن۔ یِمن چھِ میلان صرف فرضن۔ دوٚیِم قٕسم چھُ الوارثون بالتعصیب فقط۔ تِم وٲرِث یِمن صرف میلان چھُ تعصیباً، یِم چھِ 12۔ کٔژ چھِ؟ بیٹا، پوتا، سگا بھائی، باپ شریک بھائی، سگے بھائی کا بیٹا، باپ شریک بھائی کا بیٹا، سگا چچا، باپ شریک چچا، سگے چچے کا بیٹا اور باپ شریک چچے کا بیٹا اور آزاد کرنے والا اور آزاد کرنے والی۔ یِم تہِ چھِ کنفرم، چھِنہ؟ اَتھ منٛز گوٚو نہٕ پرابلم کِہیٖنۍ۔ ترٛیٚیِم چھُ الوارثون بالفرض تارة وبالتعصیب أخرى۔ کبھی کبھار کچھ وارثوں کو ملتا ہے تعصیباً، کبھی ملتا ہے فرضاً۔ ويرثون بهما معا تارة أخرى۔ اور کبھی کبھار ان کو دونوں طرح سے ملتا ہے۔ یہ میں نے یہاں پہ لکھی چوتھی۔ یہ میں نے لکھی چوتھی۔ اب کتاب میں کیا ہے؟ تیسری۔ کوئی مسئلہ نہیں، لیکن اس کے جو وارث ہے وہ دو ہی ہے، باپ اور دادا۔ آخری ہے چوتھی، الوارثون بالفرض تارة، کبھی کبھار ملتا ہے فرضاً، وبالتعصیب أخرى، اور کبھی ولا يرثون بهما معا، اور دونوں طرح سے ان کو بیک وقت نہیں ملتا ہے۔ میں نے یہ حالت لکھی تیسری اور یہ حالت ہے چوتھی۔ یہ کتنے وارث ہیں؟ چار۔ بیٹی، پوتی، سگی بہن اور باپ شریک بہن۔ اور اس میں میں نے آپ کو ایک قاعدہ بتایا، جب تک یہ صرف فیمیلز ہیں، یہ اصحاب فروض بن جائیں گے۔ جب ان کے ساتھ ان کا مرد مل جائے گا، مثلاً بیٹی کے ساتھ بیٹا ہوگا، پوتی کے ساتھ پوتا ہوگا، سگی بہن کے ساتھ سگا بھائی ہوگا، اسی طرح باپ شریک بہن کے ساتھ باپ شریک، تو پھر یہ چینج ہوتی ہے، اب یہ بن جائے گی تعصیب۔ مٹا سمجھ۔ اب ہم جو ہے نا دوسرے باب میں منتقل ہو جائیں گے۔ یہ ہے پیج نمبر 46۔ اس کا عنوان ہے باب الفروض المقدرہ، مطلب قرآن کریم کے اندر جو فروض مقرر کیے گئے، کیا کیے گئے؟ مقرر کیے گئے، اس کا بیان۔ تو اس کے بارے میں میں نے آپ کو پہلے بتایا کہ قرآن کریم کے اندر جو فروض مینشن کیے گئے وہ چھ ہیں۔ کتنے؟ الفروض المقدرة في كتاب الله ستة۔ کتنے ہیں؟ چھ۔ پہلا ہے النصف۔ اس کو ہم کیسے لکھتے ہیں؟ 1/۔ دوسرا ہے اس کا آدھا، الربع۔ الربع یعنی 1/4۔ تیسرا ہے اس کا آدھا، 1/4 کے دو حصے کرو، 1/8، آٹھواں حصہ، اس کو بولتے ہیں الثمن۔ چوتھا ہے الثلث، 1/3، یعنی تیسرا حصہ۔ اور پھر اس کا آدھا ہے 1/6، اس کو بولتے ہیں عربی میں السدس۔ کیا بولتے ہیں؟ سدس، 1/6، چھٹا حصہ۔ اور پھر ہے ثلث کا ڈبل، ثلثین، 2/3، اور اس کو بولتے ہیں دو تہائی۔ کیٛاہ چھِ وَنان؟ دو تہائی۔ ییٖتیٛاہ تہِ فرض قرآنِ کریٖمس منٛز چھِ، یہِ سمجھنہٕ خٲطرٕ چھُ اَسہِ تھاوُن یاد کہِ پرٛٮ۪تھ کُنہِ فرضس مُتعلق چھِ اَسہِ زٕ سوال گژھان پٲدٕ۔ کٔژ سوال؟ مثلاً، مےٚ لیوٚکھ پٮ۪ٹھ کَنہِ النصف، یہِ چھُ فرض اکھ۔ کیٛاہ چھُ؟ اَمہِ حوالہٕ چھِ اَسہِ زٕ سوال گژھان پٲدٕ۔ اور یہی سلوک ہر فرض کے ساتھ ہے۔ بہٕ وَنہٕ، پرٛٮ۪تھ کُنہِ فرضس مُتعلق چھِ اَسہِ زٕ سوال پٲدٕ گژھان۔ دۄن سوالن ہُنٛد جواب میلیو اَسہِ تہٕ اَسہِ توٚر فِکرِ۔ گۄڈٕنیُک سوال وَنہٕ بہٕ، اگر آپ کے پاس یہ نصف ہے، یہِ کٕمن ہُنٛد حق چھُ؟ أسۍ وَنو، یہِ اصحابِ نصف کٕم چھِ؟ یہِ چھا اَکوے، یہِ چھا زٕ، یہِ چھا ترٛےٚ؟ کُس کُس وٲرِث چھُ اَمیُک حقدار؟ دوٚیِم سوال چھُ پَتہٕ گژھان، وۄنۍ اگر اَسہِ کوٚر مٮ۪نشن، یہِ وٲرِث چھُ، یہِ وٲرِث چھُ، یہِ وٲرِث چھُ، أمِس چھُ میلان نصف۔ دوٚیِم سوال چھُ پَتہٕ گژھان کہِ کر چھُس میلان؟ کیٛاہ چھُس میلان؟ کیٛاہ چھُ گژھان سوال پَتہٕ؟ یعنی پہلے سوال میں آپ کو مینشن کرنا ہے کہ کون کس فرض کا حقدار ہے اور کب بنتا ہے۔ اگر کانٛہہ، أسۍ وَنو دو مثال کے طور پر، أسۍ تُلو گۄڈٕنیُک کُس حظ؟ اصحابِ نصف۔ کِتابہِ منٛز تہِ وٕچھِو تُہۍ، مثلاً، ورثة النصف وهم خمسة أفراد۔ پہلے سوال کا جواب کیا ہے؟ آدھا حصہ کتنے وارثوں کو، یا أسۍ ہٮ۪کو کِن وارثوں کو ملتا ہے؟ اتھ سوالس دِمو أسۍ جواب، یہِ چھُ پانٛژن ہُنٛد حق۔ کٔژن ہُنٛد؟ نمبر 1، شوہر۔ نمبر 1۔ دوٚیِم گوٚو بیٹی۔ بیٹی مطلب گوٚو اَکٕے، ہاں؟ اگر بیٹیاں آسہِ، تیٚلہِ گٔیو اَکہِ کھۄتہٕ زیادٕ۔ ترٛیٚیِم گوٚو پوتی۔ ژوٗرِم گوٚو سگی بہن۔ پوٗنٛژِم گوٚو باپ شریٖک بہن۔ گوٚو گۄڈٕنِکِس سوالَس لیوٚکھ مےٚ جواب۔ گۄڈٕنِکِس سوالَس کیٛاہ چھُ جواب؟ اگر تۄہہِ سوال یی کرنہٕ، ؤنِو سا اصحابِ نصف کٕم چھِ؟ ؤنِو سا تِم کٕم وٲرِث چھِ یِمن چھُ میلان نصف حصہٕ؟ تُہُنٛد جواب کیٛاہ آسہِ؟ 50 وٲرِثو منٛز چھِ پانٛژھ وٲرِث، یِہُنٛد حصہٕ مُقرر آو کرنہٕ بطورِ نصف۔ پراپرٹی چھِ یِمن میلان یِمن، یعنی یُس تہِ اِنسانن پتھ کُن ترٛوومُت چھُ ارثس منٛز، کوٗتاہ میلہِ یِمن؟ نصف۔ تِم کٕم چھِ؟ تِم گٔے یِم پانٛژھ۔ تِم گٔے۔ وۄنۍ چھُ دوٚیِم سوال پٲدٕ گژھان، اگر ہسا تُہۍ وَنان چھِو کہِ کٲنٛسہِ میتہٕ سٕنٛدِس خاتوٗن ہٕنٛدِس وٲرِثس یعنی شوہرس چھُ میلان نصف، کر چھُس میلان؟ اگر کانٛہہ اِنسان پتھ کُن ترٛاوان چھُ کوٗر اکھ، أمِس کر میلہِ نصف؟ اگر تُہۍ وَنان چھِو کہِ اگر کٲنٛسہِ پتھ کُن آسہِ پوتی، أمِس کر میلہِ نصف؟ ییٚلہِ أسۍ وَنو کنڈِشن کیٛاہ کیٛاہ چھِ، تِمن چھِ وَنان شروٗط۔ کیٛاہ چھِ؟ گۄڈٕنیُک سوالس کیٛاہ ووٚن جواب اَسہِ؟ کہِ یِم ہسا چھِ ییٚمہِ فرضٕکۍ مستحق، یِمن ہیٚکہِ یہِ فرض میٖلِتھ۔ کر میلٮ۪کھ؟ ییٚمہِ ساتہٕ یِمن منٛز تِم شروٗط لبنہٕ یِن، یِم اَمہِ خٲطرٕ تھاونہٕ آیہِ۔ أسۍ نِمو گۄڈٕنِکِس مرحلس پٮ۪ٹھ شوہر۔ شوہرس چھُ میلان أکِس کنڈِشن منٛز نصف۔ گوٚو، أمۍ سٕنٛدِ خٲطرٕ چھُ اَکوے شرط۔ شوہرس خٲطرٕ چھُ اَکوے کنڈِشن۔ سُہ گوٚو، ییٚمہِ ساتہٕ أمۍ سٕنٛز خانداری مَرِ، أمۍ سٕنٛز خانداری مَرِ، أمۍ آسہِ نہٕ پتھ کُن اولاد ترٛوومُت کٕہٕنۍ۔ اَتٮ۪س کُس چھُ مرن وول؟ خانداری۔ خانداری ترٛوو پتھ کُن کُس؟ خاندار۔ مگر أمِس میلہِ نصف۔ کر میلٮ۪س نصف؟ جب بیوی نے اپنی کوئی اولاد نہیں چھوڑی ہوگی۔ یہِ چھُ قرآنِ کریم۔ وَلَكُمْ نِصْفُ مَا تَرَكَ أَزْوَاجُكُمْ۔ آپ کو آپ کی بیوی کا آدھا حصہ ملے گا۔ إِن لَمْ يَكُنْ لَهُنَّ وَلَدٌ۔ اگر نہٕ تِمن پنٕنۍ اولاد آسہِ۔ کٕمن؟ یہاں میٹر کس کا کرے گا؟ بیوی کا۔ اگر آپ کے پاس مثلاً دو بیویاں ہیں، ایک بیوی کی اولاد ہے، ایک بیوی کی اولاد نہیں، وہ مر گئی، تو اس بیوی کا آپ کو کتنا ملے گا؟ نصف۔ حالانکہ آپ کے بیٹے ہیں، بچے ہیں، لیکن وہ میٹر نہیں کرے گا۔ میٹر کیا کرے گا؟ أمِس مرن واجنہِ گژھِ نہٕ آسُن اولاد، تو أسۍ ونو شوہر کو آدھا حصہ کب ملے گا؟ جب بیوی نے اپنی کوئی اولاد نہ چھوڑی ہو۔ اگر بیوی نے اپنی کوئی اولاد نہ چھوڑی ہو تو اس صورت میں شوہر کو کتنا ملے گا؟ نصف۔ سمجھ آوا؟ اَسہِ چھِ کٔژ فرض چھِ اَسہِ؟ شےٚ۔ فرض چھِ اَسہِ شےٚ۔ پرٛٮ۪تھ کُنہِ فرضس متعلق چھِ اَسہِ زٕ سوال۔ کٔژ سوال؟ اکھ سوال چھُ کہِ أسۍ وَنو پرٛٮ۪تھ کُنہِ فرضس متعلق، ؤنِو سا اَمِکۍ حقدار کٕم چھِ؟ ؤنِو سا اَمِکۍ حقدار۔ دوٚیِم سوال کیٛاہ وَنو؟ اگر ؤنِو تُہۍ یہِ حقدار کٕم چھِ، تِمن کر میلہِ؟ ییٚمہِ ساتہٕ أسۍ وَنو تِمن کر میلہِ، تۄہہِ چھُو وَنُن تَمیُک شروٗط۔ ییٚتنَس ؤنِو اَسہِ اکھ نفر، سُہ گوٚو شوہر۔ اَسہِ ووٚن کہِ شوہر چھُ تِمن لُکن منٛز أمِس میلان چھُ نصف، أمِس میلان چھُ، کر چھُس میلان؟ ییٚمہِ ساتہٕ نہٕ أمۍ سٕنٛز خانداری پتھ کُن اولاد ترٛوو، تیٚلہِ ترِ کوٗتاہ أمِس؟ یعنی اگر کانٛہہ خاتوٗن گُزرے، أمۍ ترٛوو پتھ کُن خاندار، بیٚیہِ ترٛووُن بوے، بیٚیہِ ترٛووُن بوے حظ۔ خاندارس چھُ أمۍ سُنٛد حصہٕ چھُ کیٛاہ؟ فرض۔ أمۍ سُنٛد حصہٕ چھُ مقرر۔ سُہ کوٗتاہ چھُ؟ نصف۔ اَتہِ کوٗتاہ بچو؟ سُہ ترِ بٲیِس۔ سُہ ترِ۔ اَتہِ نَس چھُ بوے تعصیب۔ اَتہِ نَس چھُ بوے تعصیباً رٹان۔ أمِس چھِ وَنان عصبہ۔ کیٛاہ وَنان چھِس؟ ییٚمِس وَنو خاندارس، یہِ چھُ صاحبِ فرض۔ مۄکلیو اَسہِ یہِ؟ گوٚو شوہرس چھُ اَکوے شرط۔ شوہرس چھُ اَکوے شرط۔ اَمہِ پتہٕ چھُ دوٚیِم صاحبِ فرض اَسہِ کُس؟ بیٹی۔ بیٹی خٲطرٕ چھِ وراثتس منٛز نصف حصہٕ حٲصِل کرنہٕ خٲطرٕ زٕ شرط۔ کٔژ شرط؟ زٕ شرط۔ نمبر 1 گژھِ آسٕنۍ یہِ کُنی۔ نمبر 1 گژھِ آسٕنۍ یہِ کُنی حظ۔ یا أسۍ اگر وَنو یہِ گژھِ آسٕنۍ کُنی، أتھۍ منٛز چھِ یِوان زٕ شرط۔ أتھۍ منٛز چھِ یِوان، اگر أمِس بیٛاکھ بیٚنہِ ٲس، سۄ کیٛاہ بَنہِ أمِس؟ سۄ بَنہِ أمِس شریٖک۔ أسۍ وَنو کہِ میتَن گژھِ نہٕ آسٕنۍ پَتھ کَنہِ بیٛاکھ کوٗر ترٛٲومٕژ، یۄس أمِس شریٖک بَنہِ۔ نہ گژھن آسٕنۍ ترٛوومُت پَتھ کُن نیٚچوٗ، یُس أمِس فرضَس منٛز چینج کَرِ کُن تَس تعصیٖبَس منٛز۔ أمِس کر میلہِ نصف؟ دو کنڈیشن، زٕ حالت چھِ أمِس۔ جب میت نے اپنے پیچھے نہ کوئی بیٹا چھوڑا ہوگا اور نہ کوئی بیٹی چھوڑی ہوگی۔ تِکیٛازِ بیٹا بنایہِ أمِس، کڑٮ۪س کمہِ منٛز؟ ییٚمہِ حالتہِ منٛز کڑٮ۪س، پوٚت واتنایس تعصیباً۔ بیٹی واتنایہِ أمِس 1/2 پٮ۪ٹھٕ 2/3 تام۔ مےٚ ووٚن أتی مسلہٕ۔ اگر زٕ کورِ آسن کٲنٛسہِ یا دۄیو کھۄتہٕ علاوٕ، تیٚلہِ پتہٕ تیٚلہِ تِمن کیٛاہ؟ 2/3۔ یتھ حالتس منٛز چھُ یہِ کُنی زٔنۍ۔ أمِس کوٗتاہ تران؟ گوٚو، أسۍ اگر لیکھو أمۍ سٕنٛدۍ شرط کہ بیٹی کو، اگر آپ سے سوال کیا جائے، اگر تۄہہِ سوال یی کرنہٕ، ؤنِو سا، کورِ کوٗتاہ حصہٕ تران أکِس کورِ؟ تُہۍ ؤنِو، أمِس ترِ نٮ۪صٕف۔ کر ترٮ۪س؟ ییٚلہِ زٕ شرط لبنہٕ یِن۔ نمبر 1 شرط کیٛاہ چھُ؟ نہ گژھِ آسُن بوے، نہ گژھِ آسٕنۍ بیٚنہِ أمِس۔ اِکلوتی ہو۔ تِکیٛازِ بیٚنہِ آیَس، سۄ بَنہِ أمِس شریٖک، تیٚلہِ روزِ نہٕ یہِ صاحبِ نصف۔ بوے آس، تیٚلہِ روزِ نہٕ یہِ صاحبِ نصف، تیٚلہِ روزِ نہٕ یہِ صاحبِ فرض تہِ کِہیٖنۍ، یہِ بَنہِ تیٚلہِ کیٛاہ؟ عصبہ۔ اَوَے چھُ لیکھِتھ کِتابہِ منٛز، یہِ چھُ لیکھان، تستحق النصف إذا لم يترك الميت ابنا فأكثر يعصبها۔ اگر مرن وٲلۍ نیٚچوٗ اکھ ترٛوو یا اکہِ کھۄتہٕ علاوٕ، یہِ مۄکلے صاحبِ فرض، یہِ روٗز نہٕ صاحبِ فرض کینٛہہ۔ بیٚیہِ چھُ لیکھان، أو بنتا فأكثر تشاركها، یا ترٛٲوٕن کوٗر پتھ کُن، بیٛاکھ کوٗر یا اکہِ کھۄتہٕ زیادٕ، یِم أمِس شریٖک بنن، پتہٕ روزِ نہٕ یہِ صاحبِ نصف۔ أسۍ کیٛاہ لیکھو؟ جب میت نے کوئی بیٹا نہ چھوڑا ہو، جب میت نے کوئی بیٹی نہ چھوڑی ہو۔ أسۍ کرو اتھ منٛز جب یہ اکیلی ہو۔ أسۍ کرو یہِ یتھ منٛز جمع۔ شارٹس منٛز ونو أسۍ۔ ٹیکنیکلی ونو اتھ چھِ زٕ شرط۔ مگر أسۍ ہٮ۪کو اتھ ؤنِتھ کہِ اَکوے شرط تہِ بناوو أسۍ۔ کیٛاہ بناوو أسۍ؟ جب یہ اکیلی ہو۔ تٔتھۍ منٛز چھُ یِوان پتہٕ نہ آسٮ۪س بیٚنے تہٕ نہ آسٮ۪س بوے۔ کٔژ گٔے اَسہِ؟ علمِ وراثتُک ریٖڑھ کی ہڈی چھُ یِہوٚے۔ یُس أسۍ علمِ وراثت پران چھِ، ہُم لٔگۍ اَسہِ پَے، کٕم بیسِک چیٖز لٔگۍ اَسہِ پَے۔ پتہٕ یُس علمِ وراثتُک بیک بون، سُہ کیٛاہ؟ سُہ چھُ یِہوٚے۔ یہِ روٗد یاد، تِکیٛازِ اگر اَتھ کُنہِ تہِ جایہِ کینٛہہ تھوڑا ہیر پھیر گوٚو، یہِ چھِ سۄ عمارت ییٚمِچ بُنیاد کَتھ پٮ۪ٹھ؟ گۄڈٕنِچہِ سیرِ پٮ۪ٹھ چھِ۔ سٲرٕے عمارت چھِ کھڑا، یہِ چھِ دھڑام سے گر جاتی ہے۔ کیٛازِ؟ یُس مسلہٕ آسہِ، اگر اَتھ منٛز شرط منٛز اورٕ یورٕ گوٚو، یہ کہیں کا نہیں رہتا۔ اور اَوَے چھُس بہٕ وَنان کہِ یہِ چھُ بیک بون کَمیُک؟ علمِ وراثت۔ ترٛیٚیمِس مرحلس پٮ۪ٹھ کیٛاہ چھُ؟ پوتی۔ پوتی کو، یعنی میت کے بیٹے کی بیٹی کو تب ملتا ہے نصف حصہ، ییٚلہِ أمِس منٛز ترٛےٚ شرط لبنہٕ یِن۔ کٔژ شرط؟ اور اکھ لطیف تھٲیِو تُہۍ یاد، لطیف کیٛاہ گوٚو؟ نہ، جوک چھُنہٕ اتھ منٛز۔ علمس منٛز چھِ ونان لطیف، ییٚلہِ کینٛہہ ٹیکنیکل چیٖز بنہِ۔ شوہر أمِس کٔژمِس سیٖریل چھُ؟ أمِس چھُ اَکوے شرط۔ بیٹی کٔژِم سیٖریل چھُ؟ أمِس چھِ زٕ شرط۔ ییٚمِس کٔژِم سیٖریل چھُ؟ أمِس چھِ ترٛےٚ شرط۔ ییٚمِس کٔژِم سیٖریل چھُ؟ أمِس چھِ ژور شرط۔ ییٚمِس چھُ سیٖریل نمبر 5، أمِس چھِ پانٛژھ شرط۔ یہِ بنیو لطیف۔ صرف چھُ یاد تھاوُن کیٛاہ؟ سیٖریل اور پتہٕ چھِ شرط تَمی ساتہٕ۔ ایک اور بات، بیٚیہِ اکھ لطیفہٕ۔ یِم پانٛژھ چھِنہ، یِمے چھِ گژھان کنوٲٹ کتھ منٛز؟ 2/3 منٛز۔ مگر ییٚمہِ ساتہٕ یِم اَکہِ کھۄتہٕ زیادٕ آسن، اَسہِ ووٚن ییٚتٮ۪تھ جب یہ اکیلی ہو، یہ ڈبل ہو جائے گی، یہ کنورٹ ہو جائے گی کس میں؟ اس میں ایک نکل جائے گا کون؟ شاباش۔ أڑۍ دَپان، نہ سا کیٛازِ؟ اس میں ہم کہتے ہیں، أصحاب النصف هم أصحاب الثلثين إذا تعددوا۔ کیٛاہ وَنان؟ اصحاب نصف، یعنی نصف حصہ حاصل کرنے والے ہی 2/3 والے ہیں، جب یہ متعدد بن جائے۔ ابھی دیکھو، یہ سارے اکیلے ہیں، الون ہیں۔ یِم چھِ سٲری کیٛاہ؟ سنگل۔ ییٚمہِ ساتہٕ یِم ڈبل بنن، یِم گژھن سیوٚدُے آٹومیٹکلی منتقل کوٚت تام؟ 2/3۔ مگر یہِ نیرِ نٮ۪بر۔ کیا یہ ڈبل نہیں؟ گٔے چُٹکل حض۔ تو آپ نے سنا ہے لطیفۃ الاسناد؟ یعنی أسۍ چھِنہ وَنان کہ یہ لطیفہ بن گیا۔ یہِ چھُ اکھ علمی چُٹکل بنان۔ اسناد ہوتی ہے نا، جو حدیث سند چھِنہ آسان۔ کیٛاہ چھُ آسان؟ حدیث سند۔ اتھ منٛز چھِ آسان، مثلاً، یِم چھِ سٹیپس آسان۔ یِم چھِ آسان سٹیپس حض۔ اور یِمن سٹیپن منٛز چھُ یِوان کُنہِ ساتہٕ کانٛہہ ناو، تتھ چھِ آسان کینٛہہ نتہٕ کینٛہہ رلان حض۔ کیٛاہ چھِ آسان؟ مثلاً أسۍ وَنو اکھ راوی چھُ عبدالرحمن بن ابی بکر، بیٚیِس راویس چھُ ناو عبدالرحمن بن عمر، بیٚیِس ناو چھُ عبدالرحمن بن عثمان، بیٚیِس چھُ ناو عبدالرحمن بن علی۔ یہِ بنیو نا اکھ، یہِ بنیو اکھ چُٹکُل اکھ، اتھ چھِ وَنان لطیفۃ الاسناد۔ کیٛاہ چھِ وَنان؟ یا أسۍ وَنو کہِ مثلاً، عبدالرحمن البخاری، عبدالعزیز البخاری، عبداللہ البخاری، یِم چھِ سٲری راوی کَتہِ؟ اَکے علاقٕکۍ۔ یہِ تہِ چھِ وَنان لطیفۃ الاسناد۔ یَتھ منٛز تہِ بَنیو اَکھ لطیفہٕ کیٛاہ؟ یِم اصحابِ نصف چھِ، سیٖریل وایز چھِ یِہِنٛدۍ شروٗع تہِ۔ شوہرَس چھُ سیٖریل 1، أمِس چھُ 21 شرط۔ سُہ کیٛاہ گوٚو؟ ییٚلہِ نہٕ أمۍ سٕنٛدِ مرن واجنہِ خاندارنہِ پتھ کُن اولاد ترٛوو کِہیٖنۍ، أمِس چھُ 21 شرط۔ أمِس میلہِ کوٗتاہ؟ دوٚیمِس نمبرس پٮ۪ٹھ آیہِ کوٗر۔ أمِس ووٚن اَسہِ کہِ اگر نہٕ مرن وٲلۍ مَیہِ دِن پتھ کُن، نہ ترٛوو بیٹا، نہ ترٛٲوٕن بیٹی۔ بالفاظ دیگر وَنو، ییٚمہِ ساتہٕ یہِ اکیلی آسہِ۔ ییٚمِس پوتی چھِ، یہِ چھُ سیٖریل نمبر 3، أمِس چھِ یِوان ترٛےٚ شرط۔ نمبر 1، جب میت نے کوئی پوتا نہ چھوڑا ہو۔ سیم شرط چھُ گژھان ییٚمِس پٮ۪ٹھ تہِ اپلاے۔ کورِ پٮ۪ٹھ کُس شرط گوٚو اپلاے؟ میتس گژھِ آسُن نیٚچُو۔ پوتی پہ کون سا اپلائی ہوگا؟ جب میت نے کوئی پوتا نہ چھوڑا ہو۔ دوٚیِم شرط، جب میت نے کوئی پوتی نہ چھوڑی ہو۔ یِم زٕ شرط چھِ أمِس نارمل۔ کیٛاہ چھِس؟ مگر یہِ پوتی چھِ نِوان تَمہِ ساتہٕ جاے، ییٚمہِ ساتہٕ نہٕ ییٚمہِ کیٹیگری ہُنٛد کانٛہہ آسہِ۔ یہِ چھِ فرسٹ جنریشن، یہِ چھِ سیکنڈ جنریشن۔ گوٚو أمِس کرو أسۍ اکھ شرط ایڈ کہِ ییٚلہِ نہٕ فرسٹ جنریشن منٛز کٕہٕنۍ آسہِ۔ ییٚلہِ نہٕ فرسٹ جنریشن ہُنٛد، یا أسۍ وَنو نہٕ کینٛہہ، أسۍ وَنو یُس اَندِ کھۄتہٕ یُس اعلیٰ وٲرِث آسہِ، اگر سُہ آسہِ، یہِ پیٚیہِ پانَے۔ أسۍ کیٛاہ وَنو؟ جب میت اس سے اعلیٰ کوئی اولاد نہ چھوڑے۔ کس سے اعلیٰ؟ پوتی۔ پوتی کھۄتہٕ ہیوٚر کُس چھُ؟ پنُن نیٚچُو۔ پوتے کی بیٹی۔ پوتے کی، یہِ چھُ اوٚتام پوتی ٲس۔ کیٛاہ چھِ ٲس؟ یعنی یہِ چھِ نیٚچی سٕنٛز کوٗر۔ کیٛاہ چھِ؟ اگر وۄنۍ اَمہِ کھۄتہٕ بۄن آسہِ، پوتے کی بیٹی، أمۍ سٕنٛدِ کھۄتہٕ ہیوٚر کُس چھُ؟ پوتا یا پوتی۔ سمجھ چھا یِوان؟ اگر کانٛہہ اِنسان گُزران چھُ، أمِس چھُ زُرۍ سٕنٛز کوٗر۔ کٔمۍ سٕنٛز کوٗر چھَس؟ زُرۍ سٕنٛز کوٗر۔ بیٚیہِ چھِ أمِس پنٕنۍ کوٗر تہِ۔ گوٚو أمِس گٔے پَنٕنۍ چھُٹی۔ یا أمِس چھِ نیٚچی سٕنٛز کوٗر حظ، ییٚمِس تہِ گٔے چھُٹی۔ کیٛازِ یہِ چھُ گژھُن چھُ، یہِ چھِ ترٛیٚیمِس جنریشنس منٛز۔ أسۍ تھاوو شرط کہِ جب میت نے اس سے اعلیٰ کوئی اولاد نہ چھوڑی ہو، چاہے سُہ نیٚچوٗ ٲسِن یا کوٗر ٲسِن، أمِس گژھِ پانَے چھُٹی۔ اگر میتن أمۍ سٕنٛدِ کھۄتہٕ ہیوٚر اوس ترٛوومُت کانٛہہ اولاد، چاہے سُہ نیٚچوٗ اوس یا کوٗر ٲس، أمِس گٔے پانَے چھُٹی۔ گوٚو یہِ چھُ ترٛیٚیمِس سیٖریلَس پٮ۪ٹھ، أمِس کٔژ شرط آیَس؟ ترٛےٚ۔ اَمہِ پَتہٕ چھِ سگی بہن۔ سگی بہن چھِ سیٖریل نمبر 4، أمِس چھِ یِوان کٔژ شرط؟ نمبر 1، جب میت نے سگا بھائی نہ چھوڑا ہو۔ تِکیٛازِ سَکھ بوے کیٛاہ کَرِ أمِس؟ سَکھ بوے کَرِ أمِس تبدیٖل۔ یہِ چھِ فرضَس منٛز اوٚتام نِوان، سُہ کَرِ أمِس تبدیٖل کَتھ منٛز؟ دَپٮ۪س، نا، وَلہٕ أسۍ ہے یِمو، أسۍ ہے رَٹو کِتھ پٲٹھۍ؟ مےٚ گٔے زٕ، ژےٚ گوٚے۔ یہی وہ وقت ہوتا ہے جب یہ بھائی کے لیے بددعا کرے۔ مال کچھ بھی کراتا ہے۔ آپ کو میں ایک مسئلہ پڑھاؤں گا، اس کا نام ہے مسئلہ حماریہ۔ کیا ہے؟ مسئلہ حماریہ، مسئلہ یمیہ، مسئلہ حجریہ، اس کے کئی نام ہیں۔ حماریہ ہے یعنی گدھا ہے، یمیہ یعنی بھاڑ میں جائے، حجریہ ہے پتھر ہے، اس کو پھینکو۔ ایک مسئلہ پیش آیا عمر رضی اللہ تعالیٰ عنہ کے دور میں۔ ایک آدمی نے جو ہے نا، اس نے، أمۍ ترٛوو پتھ کُن سکھ بوے۔ کیٛاہ ترٛووُن؟ سکھ بوے۔ بیٚیہِ ترٛووُن ماجہِ شریٖک بوے۔ اتھ مسلس منٛز میلیو ماجہِ شریٖک بٲیِس میلیو، یُس سکھ بوے اوس، تٔمِس میلیو نہٕ کِہیٖنۍ، کیٛازِ سُہ بنیو عصبہ۔ ماجہِ شریٖک بوے کیٛاہ چھُ؟ اَسہِ پوٚر اوٚتام، سُہ کیٛاہ چھُ؟ سُہ چھُ صاحبِ نصف۔ اَسہِ چھُ کَرُن شروٗع کٕمَن گۄڈٕ پٮ۪ٹھ؟ صاحبِ نصف۔ ییٚمہِ ساتہٕ اَسہِ دیُت، یِم سکھ بٲے ٲسۍ، تِمَن بچیو نہٕ کِہیٖنۍ۔ تِمَن بچیو نہٕ۔ تِم آیہِ ناے لٔگِتھ عمرِ فاروقَس، دوٚپُس، ہے، اَسہِ کُس گۄناہ کوٚر؟ یہِ چھُ میتَس واتان صرف اَکی اینٛگلہٕ، أسۍ ہے چھِس واتان دۄیہِ اینٛگلہٕ۔ اَسہِ کوٚرا مٲلۍ نۄقصان؟ بھاڑ میں جائے ہمارا باپ۔ اور اتھ مسلس پیوٚو ناو مسئلہ یمیہ۔ تِمو ووٚن بعض الفاظن منٛز کہِ چلو سون مول اوس کٔنۍ، لگٲوِن دٔریاوس۔ وۄنۍ چھِ مٲلسٕے کران لٮ۪کہٕ، کیٛازِ؟ دَپان أمی کوٚر اَتھ نۄقصان۔ سُہ کیٛاہ چھُ؟ سکھ بوے یُس اوس، سُہ اوس میتَس واتان دۄیہِ رِلیشنہٕ، مگر سُہ گوٚو ایٹ لیسٹ گوٚو سُہ کیٛاہ؟ سُہ گوٚو محروٗم۔ اَتہِ کٔمِس توٚر؟ ییٚمِس اَکہِ رِلیشنَس، سُہ کیٛاہ اوس؟ ماجہِ رِلیشن۔ تٔمۍ ہُمو دوٚپ، اَسہِ کیٛاہ گۄناہ کوٚر؟ اور پھر اس مسئلے میں عمر فاروق نے فیصلہ چینج کیا۔ کیوں کیا؟ کہا، یہ تو لاجک ٹھیک ہے، یہ لاجک کیا ہے؟ ٹھیک ہے، کہ کیٛازِ اَکہِ طرفہٕ چھِ بٲے زٕ، بوے چھُ، یہِ چھُ سکھ بوے، أمِس چھِ میتَس سۭتۍ زٕ رِلیشن، بیٚکہِ طرفہٕ چھُ بیٛاکھ بوے، أمِس چھُ میتَس سۭتۍ اَکٕے رِلیشن، ییٚمِس چھُ تران، ییٚمِس چھُنہٕ تران۔ دوٚپُس، تُہۍ کٔرِو کٲم، یُس تۄہہِ یہِ میلیو، اَتھ کٔرِو تُہۍ حصہٕ یِکوَٹَے حظ۔ زَن تہِ چھُ تۄہہِ أکسٕے ماجہِ ہِنٛدۍ شُرۍ، مگر تِم ٲسۍ نہٕ سٲری أکسٕے ماجہِ ہِنٛدۍ۔ البتہ ہُمَن اوس اَکھ پلس پوینٹ، تِم ٲسۍ مٲلۍ سٕنٛدِ طرفہٕ تہِ۔ اَتھ مسلس چھِ وَنان وراثتس منٛز مسئلہ حماریہ۔ تِمو ووٚن، سون مول اوس کھَر، اَسہِ اوس نہٕ کانٛہہ فٲیدٕ۔ یہِ مال چھِ کرناوان کینٛہہ تہِ، ییٚتھَس کیٛاہ وَنہِ اَوَے یہِ؟ چلو بہرحال، أسۍ وَنو گۄڈٕنیُک شرط کیٛاہ چھُ؟ جب میت نے سگا بھائی نہ چھوڑا ہو۔ دوٚیِم شرط کیٛاہ گوٚو؟ نہ سگی بہن۔ کیٛازِ اگر سکھ بیٚنہِ ٲس، سۄ بَنہِ أمِس شریٖک۔ کیٛاہ بَنٮ۪س؟ شریٖک ما بَنٮ۪س نصفَس منٛز؟ شریٖک بَنٮ۪س 2/3 منٛز۔ یعنی یہِ گژھِ پَتہٕ چینج، یہِ روزِ نہٕ پَتہٕ صاحبِ نصف۔ اگر أمِس سۭتۍ بیٛاکھ بیٚنہِ ٲس، تیٚلہِ گژھِ یہِ چینج کَتھ منٛز؟ 2/3 منٛز۔ ترٛیٚیِم چھُ اَسہِ نِش بیٛاکھ شرط۔ سکھ بیٚنہِ چھِ واتان تیٚلہِ نوبت، ییٚلہِ نہٕ میتَس پَنُن اولاد آسہِ کِہیٖنۍ۔ ییٚلہِ نہٕ میتَس پَنُن اولاد آسہِ کِہیٖنۍ۔ مگر کُس اولاد؟ وٕچھ حظ، أسۍ وَنو ییٚتنَس، او فرعا وارثا مطلقا۔ ترٛیٚیِم شرط کیٛاہ چھُ؟ جب اپنی کوئی اولاد نہ چھوڑی ہو۔ أمِس ووٚن اَسہِ فرع۔ کیٛازِ ووٚن اَسہِ فرع؟ ٲدۍ پوٚر نا اَسہِ۔ فروعات کٕم گٔے؟ فروعات گٔے اولاد۔ فروعات گٔے۔ اصوٗل کٕم گٔے؟ اصوٗل گٔے مول موج، بٕڈِبب نانۍ۔ ژوٗرِم شرط چھُ أمِس، اور نہ اصول میں کوئی مرد چھوڑا ہو۔ البتہ اصوٗلن منٛز چھُ اَکُے شرط أمِس کہِ مرد گژھِ نہٕ آسُن کینٛہہ۔ حالانکہ اصوٗلن منٛز چھُ یِوان کۄس؟ موج تہِ تہٕ مول تہِ، نانۍ تہِ تہٕ بٕڈِبب تہِ۔ البتہ أمِس کرن نہٕ تِم نٮ۪صفس منٛز پرٛابلم کینٛہہ، اگر کٕم آسنس خواتیٖن، یعنی موج آسٮ۪س، نانۍ آسٮ۪س۔ اگر مول اوسُس یا بٕڈِبب اوسُس، تیٚلہِ چھِ أمِس چھُٹی گژھان، دروازٕ کِنۍ نٮ۪بر حظ۔ نہ پتہٕ نٮ۪صفہٕ تہِ نہ کِہیٖنۍ حظ۔ باپ کے ہوتے ہوئے اس کو کچھ نہیں ملتا ہے۔ کٔمِس؟ البتہ موج چھِ أمِس ستاوان۔ ماجہِ تہِ سٕنٛز موج ستایس نہٕ۔ کٔژ شرط آیہِ أمِس؟ یِمے ژور شرط کرو أسۍ امپلیمنٹ کٔمِس پٮ۪ٹھ؟ باپ شریک بہن۔ مطلب أسۍ ونو، جب میت نے باپ شریک بھائی نہ چھوڑا ہو، کُس گژھِ آسُن؟ نہ گژھِ آسُن میتن ترٛوومُت باپ شریک بوے، نہ باپ شریک بہن، نہ گژھِ آسُن میتن پنُن اولاد ترٛوومُت، اور نہ گژھِ آسُن اصوٗلن منٛز کانٛہہ مرد، اور نہ گژھِ آسُن امہِ علاوٕ پوٗنٛژِم شرط سگا بھائی یا سگی بہن۔ کیٛازِ أمِس کر پیٚیہِ وٲرۍ؟ أمِس پیٚیہِ وٲرۍ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ میتَس پَنُن سَکھ بوے تہٕ سَکھ بیٚنہِ آسہِ کِہیٖنۍ۔ تیٚلہِ پیٚیہِ وٲرۍ کَس پٮ۪ٹھ؟ ییٚمِس پٮ۪ٹھ حظ۔ اگر وۄنۍ سَکھ بوے یا سَکھ بیٚنہِ ٲس، تیٚلہِ تَرِ نہٕ أمِس۔ لیکھنٕچ چھا ضروٗرت کِنہٕ یاد روٗد؟ بہٕ کَرٕ رِپیٖٹ حظ۔ نمبر 1 شرط چھُ، جب میت اپنے پیچھے باپ شریک بھائی کو نہ چھوڑے اور اسی طرح باپ شریک بہن کو نہ چھوڑے، گٔے زٕ شرط۔ نہ باپ شریک بھائی کو چھوڑے، نہ باپ شریک بہن کو چھوڑے، اور نہ میت اپنے پیچھے کوئی اولاد چھوڑے، اور نہ اصول میں کوئی مرد چھوڑا ہو، اور بیٚیہِ یَس، اور نہ ہی سگا بھائی یا سگی بہن چھوڑی ہو۔ یہِ چھُ ایڈیشنل شرط أمِس۔ أمۍ سٕنٛدِ خٲطرٕ چھُ یہِ ایڈیشنل شرط۔ باقٕے ژور شرط چھِ یِمے، یِم أمِس پٮ۪ٹھ گژھن فِٹ حظ۔ البتہ چینج گژھِ یِتھ پٲٹھۍ کیٛاہ؟ أمِس وَنو سگا بھائی، أمِس وَنو أسۍ باپ شریک بہن۔ سمجھ آوا؟ سمجھ آوا؟ بیٚیہِ کَرٕ بہٕ رِپیٖٹ یِم پانٛژھ شرط۔ باپ شریک بہن کو کب ملے گا نصف؟ کر میلہِ اَسہِ نصف؟ ییٚلہِ نہٕ میتن نہ آسہِ ترٛوومُت باپ شریک بھائی، تِکیٛازِ سُہ کرِ أمِس کنورٹ کتھ منٛز؟ تعصیبس منٛز۔ نہ باپ شریک بہن، سۄ بنہِ أمِس شریک، تیٚلہِ روزِ نہٕ یہِ نصف کینٛہہ۔ نہ آسہِ ترٛوومُت میتن پنُن کانٛہہ اولاد، نہ آسہِ میتن ترٛوومُت پننہِ اصوٗلو منٛز کانٛہہ مرد، نہ آسہِ میتن ترٛٲومٕژ سکھ بیٚنہِ یا سکھ بوے۔ یِم چھِ اَسہِ پانٛژھ وارث اور یِمن چھِ یِم شروٗط۔ اور مےٚ ووٚن اَتھ منٛز لطیفہٕ کہِ پرٛٮ۪تھ کٲنٛسہِ چھُ پننہِ پننہِ سیٖریل حساب شروٗط۔ یہِ آوا سمجھ؟ اَمہِ پتہٕ چھُ اَسہِ یِوان نصفُک نصف۔ سُہ کوٗتاہ گوٚو؟ 1/4۔ تَتھ چھِ أسۍ وَنان ژوٗرِم حصہٕ یا الربع۔ یِہوٚے سوال کرو أسۍ بیٚیہِ رِپیٖٹ، یِمے سوال۔ أسۍ وَنو، تِم کٕم وٲرِث چھِ یِمن 1/4 میلان چھُ؟ أسۍ وَنو تِم چھِ زٕ وٲرِث۔ یِمن 1/4 میلان، تِم چھِ زٕ وٲرِث۔ طیب بیٹا، مےٚ کھژِ نِندٕر۔ کیٛاہ ووٚن مےٚ؟ اَمہِ پتہٕ یُس حصہٕ یی، سُہ کُس یی؟ 1/4، 1/4۔ اور اتھ متعلق ووٚن مےٚ کہِ اتھ متعلق تہِ کرو أسۍ یِم زٕ سوال۔ کم زٕ سوال؟ کم چھِ اصحاب ربع اور کب ملتا ہے؟ أسۍ اگر ونو کہِ 1/4 یا ژوٗرِم حصہٕ کمن چھُ میلان؟ تِم چھِ زٕ وٲرِث۔ کٔژ چھِ؟ زٕ وٲرِث۔ کر چھُ میلان؟ تہِ وٕچھو أسۍ وٕنکیٚس۔ وۄنۍ گژھو أسۍ منتقل کتھ پٮ۪ٹھ؟ 1/4۔ اتھ چھِ أسۍ ونان عربی پٲٹھۍ الربع۔ اتھ ونو أسۍ چوتھائی۔ وراثت میں چوتھائی حصہ کتنے کو ملتا ہے یا کن کو ملتا ہے؟ وراثت میں چوتھائی کن وارثوں کو ملتی ہے؟ أسۍ ونو دو وارثوں کو چوتھا حصہ ملتا ہے۔ اکھ گوٚو شوہر، دوٚیِم گوٚو بیوی یا بیویاں۔ گوٚو أکِس سوالس میلیو اَسہِ جواب۔ أکِس سوالس میلیو جواب۔ گۄڈٕنیُک سوال کیٛاہ چھُ؟ یِہوٚے سوال گژھِ رِپیٖٹ اَسہِ۔ یہِ گژھِ اَسہِ پرٛٮ۪تھ کُنہِ فرضس منٛز۔ کون ہے اور کب ہے؟ گوٚو اَسہِ ووٚن گۄڈٕنِکِس سوالس کیٛاہ چھُ جواب؟ یِمن وٲرِثن ژوٗرِم حصہٕ میلان چھُ، یِم چھِ زٕ۔ سُہ گوٚو شوہر، بیٚیہِ گٔے بیوی یا بیویاں۔ وۄنۍ وَنو أسۍ، نمبر 1 گوٚو شوہر، نمبر 2 گوٚو، اگر اکھ خاتوٗن مَرِ، اگر اکھ خاتوٗن مَرِ، یہِ ترٛایہِ پتھ کُن خاندارس، أمِس چھُ میلان 1/4۔ ہُتہِ میلیو أمِس کر؟ اگر تُہۍ کٲڑۍ کٔرِو استعمال اصل پٲٹھۍ، حالانکہ وٕنکیٚس بجے 6، چھُنہٕ امکان کہِ تُہۍ کیٛاہ کٔرِو کٲڑۍ برابر استعمال۔ البتہ مُمکِن چھُ کانٛہہ کٲڑۍ ما آسہِ فارمیٹ گوٚمُت جلدی، تازٕ تازٕ۔ اَسہِ چھِ فارمیٹ کَرٕنۍ حظ۔ کٲنٛسہِ ما آسہِ حال حالٕے فارمیٹ کوٚرمُت، تٔمِس کَرِ کٲم۔ ییٚمِس چھُ فارمیٹ حظ۔ یہِ کَتہِ کوٚرمُت ژےٚ؟ أسۍ کیٛاہ کَرو؟ أمِس دَپ کسٹمر چھِ واریاہ حظ۔ واریاہ کٲڑۍ پلیٹ چھِ اَسہِ کَرٕنۍ فارمیٹ۔ اگر أسۍ وٕچھو تٔمِس، أمِس اوس میلان کیٛاہ؟ 1/2۔ أمِس کیٛاہ گوٚو؟ یہِ کیٛازِ وولُکھ یور حظ؟ معاملہ گڑبڑ۔ سُہ کیٛاہ گڑبڑ چھُ؟ ہُتہِ اوس نہٕ أمِس خاندانی اولاد کِہیٖنۍ حظ۔ ییٚتہِ چھُ خاندانی اولاد۔ یِہوٚے شرط گژھِ ییٚتنَس۔ جب میت نے اپنے پیچھے اولاد چھوڑی۔ امہِ اعتبار تہِ چھُ یہِ آسان۔ أسۍ وَنو، أکِس شوہرس چھِ زٕ کنڈِشن۔ کٔژ کنڈِشن چھِس؟ أکِس کنڈِشن چھُ میلان أمِس نٮ۪صٕف۔ اگر نہٕ سۄ کنڈِشن وَرٲے، تیٚلہِ میلٮ۪س، امہِ علاوٕ چھُنہٕ أمِس کِہیٖنۍ۔ گوٚو، اگر أسۍ اکھ کنڈِشن یاد تھاوو، دوٚیِم کنڈِشن آسہِ پانے یاد۔ وۄنۍ ما چھُ سخت؟ تی اوسُس بہٕ صُبحہٕ پٮ۪ٹھ وَنان۔ نہ، نہ، اَتھ چھُنہٕ، یہِ اوس، یہِ آو أکِس سایڈَس تہٕ وۄنۍ چھا بار بار یی تہِ۔ دوٚیِم کُس چھُ؟ دوٚیِم چھُ ایک بیوی یا بیویاں۔ یعنی اگر کانٛہہ اِنسان مَرِ، أمۍ آسہِ پَتھ کُن ترٛٲومٕژ اَکھ خانٛدار یا اَکہِ کھۄتہٕ زیادٕ، یِمَن تہِ چھُ میلان 1/4۔ کیٛاہ چھُ میلان؟ کٲشِر تھوٚو یاد ہمیشہِ ٲٹھٕ پوٚہر۔ کیٛاہ تھوٚوُکھ؟ یعنی أمِس دِمو ساروی کھۄتہٕ کم۔ ژورٕ بوگ بوٗز نہٕ مےٚ وُنِس تام زانٛہہ۔ تۄہہِ چھو بوٗزمُت؟ تۄہہِ چھو بوٗزمُت خانٛدارنہِ میلان ژورٕ بوگ؟ مےٚ چھُنہٕ وُنِس تام بوٗزمُت کینٛہہ۔ کیٛازِ؟ یہِ چھُنہ اللہ۔ أمِس چھُ میلان 1/4 تہِ۔ شرط کیٛاہ چھُ؟ جب شوہر کی کوئی اولاد نہ ہو۔ ییٚمہِ ساتہٕ نہٕ خاندارن پتھ کُن کانٛہہ اولاد ترٛووُے، یِمن کیٛاہ میلہِ؟ أمِس خاندارنہِ یا یِمن خاندارنہِ میلہِ 1/4۔ اور أتنی کٔرِو فٲصلہٕ، أمِس کر میلہِ 1/8 پتہٕ؟ وۄنۍ ما لوٚگ مےٚ اَتھ ما لَگہِ چھان دٔسِتھ؟ مےٚ باسان تۄہہِ پیوٚو اَثر ییٚمہِ سۭتۍ۔ یہِ گوٚو وایرل۔ نَتہٕ ٲس نہٕ مےٚ وۄمید کینٛہہ کہِ وٕنکیٚس ییٚمہِ ٹایمہٕ۔ البتہ اَکھ فیٖڈ بیک دیٖزیو تُہۍ، بہٕ دِمہٕ اَکھ فیٖڈ بیک حظ۔ اگر کُنہِ ساتہٕ آسہِ نا اَمہِ قٕسمُک آسان ؤرٕک شاپ، بَتہٕ کھٮ۪تھ گوٚژھ آسُن تھوڑا آرام موقعہٕ نا۔ چھُنہ أسۍ منٛگو تۄہہِ فیٖڈ بیک پَتہٕ، منٛگو وَن أسۍ۔ اَسہِ کوٚر یَتھ، یہِ چھُ دۄن دۄہَن ؤرٕک شاپ اَسہِ۔ اگر نوٚو ؤرٕک شاپ کُنہِ ساتہٕ گژھِ، تَتھ منٛز گژھِ لیکھُن کہِ ٹایمِنٛگ حِساب۔ 10 بجے کوٚر اَسہِ صُبحَس سٹاٹ، چھُ اَصٕل ٹایم، چھُنہ؟ پَتہٕ نیوٗ اَسہِ پیشنَس تام، ٹھیٖک روٗد۔ پَتہٕ کوٚر اَسہِ لنچ، تھوڑا گۄبے نا؟ بہٕ تہِ گۄبیس، تُہۍ گۄبیس۔ وۄنۍ چھِ أڑۍ ماشاء اللہ نٔشیٖد۔ تُہۍ ما کٔرِو مےٚ سۭتۍ، أڑۍ چھِ میٛانہِ نٮ۪صفہٕ کھۄتہٕ کم وٲنٛسہِ ہٕنٛز۔ تِم ما کرن، تِم ما ہِلاوَن کلہٕ حظ؟ جذباتن تھٲیِو تھوڑا سا۔ یہِ اکھ اوس بِچور ترٛاوان، یہِ اوس ترٛاوان آبہٕ بوتلہٕ یِتھ پٲٹھۍ حظ۔ پتہٕ کٔر مےٚ سجسٹ، یِمن دِیِو سا چِنٛگم حظ۔ تَمہِ سۭتۍ باسیو کینٛہہ فرق؟ ٲس چھِنہ روزان، اَمہِ سۭتۍ چھِ تھوڑا گژھان بیدار روزان۔ بہرحال، اَسہِ گوٚو دوٚیِم مسلہٕ تہِ حل۔ کُس مسلہٕ؟ کہِ کٕمن وٲرثن چھُ میلان ژوٗرِمِس، ؤنِو حظ۔ آ۔ زٕ خاندارنہِ آسن، تِمن تہِ میلہِ سُے۔ ترٛےٚ آسن، تِمن تہِ میلہِ سُے۔ ژور آسن، تِمن تہِ میلہِ سُے۔ اَکوے۔ آ۔ سُہ گوٚو پرٛژھُن قرآنِ کریٖمَس، سُہ کوٚر نہٕ مےٚ کینٛہہ حظ۔ اللہ تعالیٰ ہن فرموو، "وَلَهُنَّ الرُّبُعُ"۔ تَتہِ آو نہٕ وَننہٕ وَلَہَا۔ قرآنَس منٛز آوُے نہٕ وَننہٕ وَلَہَا، وَلَہَا گٔے اَکھ۔ تَتہِ آو کَرنہٕ صیغہ استعمال جمع کیٛاہ؟ "وَلَهُنَّ الرُّبُعُ مِمَّا تَرَكْتُمْ إِن لَمْ يَكُن لَكُمْ وَلَدٌ"۔ یِمَن خواتیٖنَن ہسا میلہِ 1/4، چاہے اَکھ آسہِ یا زٕ آسَن یا ترٛےٚ آسَن یا ژور آسَن، اگر نہٕ تۄہہِ اولاد ترٛٲیِو پَتھ کُن کینٛہہ۔ یہِ کوٚر نہٕ مےٚ کِہیٖنۍ۔ اَمہِ پَتہٕ چھُ اَسہِ ترٛیٚیِم 1/4ُک نٮ۪صٕف کوٗتاہ چھُ؟ یہِ پَرو أسۍ ٲخری، پَتہٕ ترٛاوو أسۍ تۄہہِ یَلہٕ حظ۔ شور چھُنہٕ کَرٕنۍ ضوٚرَتھ کِہیٖنۍ حظ۔ 1/4ُک نٮ۪صٕف کوٗتاہ گوٚو؟ اَکھ بَٹہ، اَتھ چھِ أسۍ وَنان عربی پٲٹھۍ الثُّمُنُ، اور اَتھ وَنو أسۍ آٹھواں حصہ۔ تۄہہِ کیٛاہ لٔجِو پریشٲنی؟ یہِ چھِ پریشٲنی خواتیٖنَن ہٕنٛز۔ تۄہہِ کیٛاہ لوٚگوُ شور کَرُن؟ پریشٲنی چھِ کٕمَن؟ خواتیٖنَن ہٕنٛز۔ زٕ آسَن، تِمَن تہِ تیٚلہِ 1/4 حظ۔ شور تۄہہِ لوٚگوُ کیٛازِ؟ یہِ چھِنہ لمحہ فِکریہ حظ۔ بہٕ اوسُس، ہہ؟ نہ، یِمے کران سۄے اَکٕے اَکٕے حظ۔ أکِس تہِ چھُ ضعفٕے حظ۔ یہِ چھِ جنریشن چھےٚ نا، یِمن چھُ پرابلم حظ۔ مسلہٕ چھُ اَکھ چیٖز، تۄہہِ کیٛاہ لوٚگوُ شور حظ؟ اگر خواتیٖن حظ درس آسان دِوان، تِم کران پنٕنۍ چیٖمی گوٚو ہے، اَسہِ نۄقصان کوٚرُکھ۔ مگر چھِو شور کران تُہۍ۔ 1/8 یا ٲٹھِم حصہٕ یا ثُمُن، یہ کس کو ملتا ہے؟ آٹھواں حصہ ایک ہی وارث کو ملتا ہے۔ سۄ گٔے بیوی یا بیویاں۔ بیوی یا، اصل میں جو ہے نا، اسلام کے اندر جو ہے نا، سب سے زیادہ حصہ ملتا ہے عورت کو۔ اس کو بہت ذریعے سے ملتا ہے۔ عورت کو جو ہے نا، نمبر 1 اس کو جو ہے نا، گۄڈٕنیتھ چھُ خواتیٖنن چھیی نہٕ مٲلِچ ذمہٕ دٲری۔ تۄہہِ ما آسہِ سوال پٲدٕ گژھان کہِ خواتیٖنن کیازِ چھُ مردٕ مُقابلہٕ کم؟ خرچاونٕچ ذمہٕ دٲری کٔمِس چھِ؟ خواتیٖن چھِنہٕ کُنی جایہِ، زٮ۪نہٕ پٮ۪ٹھٕ مرنس تام چھیی یِمن ذمہٕ دٲری۔ خواتیٖنن چھنہٕ زٮ۪نہٕ پٮ۪ٹھٕ مرنہٕ کِس دمس تام کُنی جایہِ مٲلی ذمہٕ دٲری۔ چاہے یہِ زٮ۪نہٕ پتہٕ آسہِ، یہِ کوٗر آسہِ نا، یا آسہِ یہِ بیٚنہِ، یوٚتَتھ تام یہِ نکاحس واتہِ۔ نکاح پتہٕ کیٛاہ بنے یہِ؟ خاندارنۍ۔ پتہٕ کیٛاہ بنہِ یہِ؟ أمِس چھُنہٕ اسلامس منٛز أکِس مرحلس پٮ۪ٹھ تہِ خرچاونٕچ ذمہٕ دٲری۔ وۄنۍ دِموس مال تہٕ کیٛازِ دِموس؟ مگر تیٚلہِ تہِ چھِنہٕ اسلامن محروم کٔرمٕژ۔ أمِس چھُ تران بحیثیتِ کوٗر تہِ، بحیثیتِ بیٚنہِ تہِ، بحیثیتِ خاندارنۍ تہِ، بحیثیتِ موج تہِ، بحیثیتِ نانۍ تہِ۔ بحیثیتِ کٔرتن ییٖتیٛاہ مرحلہٕ طے تہٕ پتہٕ کوٗتاہ آسہِ أمِس؟ واریاہ مال آسہِ أمِس۔ بیوی یا بیوی کو أمِس چھُ میلان کیٛاہ؟ 1/8۔ ہوٚتہِ ووٚن اَسہِ 1/4، سُہ شرط ییٚلہِ پھٕٹہِ، یی پانے گژھِ ٹرانسفر کتھ منٛز؟ أسۍ وَنو، جب میت اپنے پیچھے اولاد کو چھوڑ۔ سمپل، چاہے تِم اولاد أمِس خاندارنہِ ہٕنٛدۍ آسن یا بیٚکِس خاندارنہِ ہٕنٛدۍ۔ اَتہِ چھُنہٕ یہِ مسلہٕ کینٛہہ کہِ اولاد کسٕنٛدۍ چھِ۔ المہم اولاد گژھن آسٕنۍ کٔمِس؟ مردس۔ تیٚلہِ ترِ أمِس خاندارنہِ کوٗتاہ؟ کٲشِر پٲٹھۍ چھِ وَنان أسۍ ٲٹھٕ بٲگس۔ أتھۍ چھِ وَنان عربی پٲٹھۍ ثُمُن۔ تہٕ أسۍ کرو انشاءاللہ یہِ سیشن اَکہِ بریکہِ خٲطرٕ کرو أسۍ سٹاپ۔ نمبر 1 پرو أسۍ نمازِ مغرب، اور نمازِ مغرب چھُ تۄہہِ اکھ لیکچر، اکھ گیسٹ لیکچر پروفیسر ظہور احمد شاہ المدنی صٲبُن انشاءاللہ۔ تہٕ تُہۍ سٲری روٗزِو ییٚتنَس بنفسِ نفیس قلباً تہٕ قالباً موجود۔ سُہ لیکچر بوزو أسۍ، اَمہِ پتہٕ آسہِ پتہٕ عشاء پتہٕ تۄہہِ اکھ گھنٹہ، تتھ منٛز کرو أسۍ یِم اصحابِ فروض مکمل۔ تہٕ پتہٕ کرو أسۍ انشاءاللہ آرام۔ تہٕ صُبحس وٕچھو أسۍ پتہٕ کُس بچہِ تہٕ کُس روزِ۔ بیٚیہِ چھِنہ خبر ژَلہِ تہِ ما کانٛہہ۔ راتھ کیُتھ ما یی کٲنٛسہِ شیطان، دَپٮ۪س، "ہے یارٕ، ییٚتہِ کیٛاہ فٲیدٕ؟ وۄنۍ کیٛاہ ہیٚچھُتھ ژےٚ حظ؟" چھُنہ واریاہَن چھُ شیطان آمُت یہِ۔ یہِ ما چھِ سہل کَتھ حظ؟ علم حٲصِل کَرٕنۍ چھَنہٕ سہل کَتھ۔ اس کے لیے جو ہے نا پاپڑ جھیلنے پڑتے ہیں۔ آپ نے کیا کیا؟ آپ نے ایک دن جو ہے نا، مگر اکھ چیٖز چھُنہ، أسۍ چھِ ییٚمہِ حلقہٕ تہِ شُکُر گُزار کہِ یِمو تھٲو نہٕ کُنہِ چیٖزٕچ کٔمی۔ تۄہہِ گوٚوا کٔمی محسوٗس؟ چایہِ زٕ ترٛےٚ تہِ، جوٗس تہِ، بیٚیہِ قۭمتی جوٗس، بیٚیہِ قۭمتی جوٗس، ہاے مےٚ جوٗسٕے حظ۔ یہِ چھُ آن ریکارڈ حظ۔ یہِ چھُ آن ریکارڈ حظ، مےٚ نِکھ جوٗس بوتلہِ منٛز۔ جوٗس تہِ، بیٚیہِ دِژٕکھ زٕ ژۄچہِ، زٕ چایہِ، تہٕ کھٮ۪ن تہِ اوس ماشاء اللہ معیٲری کھٮ۪ن اوس حظ۔ دَپان، "من لم یشکر الناس لم یشکر اللہ۔" تہٕ أسۍ چھِ اَتھ منٛز حلقے باغات کِنی پوٗرُک شُکُر گُزار۔ یُس اَمیُک کرتا دھرتا چھُ، بیٚیہِ یِم معاونیٖن چھِ، اللہ تعالیٰ کٔرِنَکھ جزائے خیر عطا، چھُنہ؟ اَسہِ تہِ پَزِ یہِ شُکُر ادا کَرُن۔ چوٗنٛکہِ یہِ حلقہٕ چھُ ماشاء اللہ اَمہِ اعتبار واریاہ نشیٖط کہِ یِم چھِ وقتاً فوقتاً یِم اَمہِ قٕسمٕکۍ شرعی دورٕ کران۔ یہِ چھُ مےٚ دوٚیِم دورٕ اَتہِ حظ۔ اَسہِ چھُ اَمہِ برونٛٹھ کوٚرمُت ییٚتہِ کِنہٕ ترٛیٚیِم؟ ترٛیٚیِم چھا؟ ہاں؟ دوٚیِم ہا؟ اَمہِ برونٛٹھ کریاو اَسہِ ییٚتہِ اکھ دورہ اسباب اختلاف العلماء۔ اسباب اختلاف العلماء۔ تہٕ ماشاء اللہ سُہ تہِ اوس اصل دورہ۔ تہٕ آز چھِو تُہۍ وٕچھان دوٚیِم تہٕ اصل انتظامات چھِ۔ بیٚیہِ چھِ أسۍ صُبحس بوزان، شاید اوس صدر صٲبٕے وَنان، تِمو چھِ واریاہ دورہ کٔرمٕتۍ، چھِنہ؟ اللہ تعالیٰ دِیِن یِمن تہِ توفیٖق تہٕ اَسہِ تہِ دِیِن توفیٖق کہِ أسۍ آسو یِمن دوراتن نِش استفادٕ کران۔ تہٕ کرو وۄنۍ، ہلو وۄنۍ وضوٗ تہٕ أسۍ کرو مغرب نماز خٲطرٕ تیٲری۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔